ناظریٖن، السلام علیکم۔ تۄہہِ سارنٕے ہُنٛد چھُ زان پروگرامس منٛز خٲر مقدم۔ کٔنۍ پوٗر نٲیِد کھٔیُک روزن وول اکھ بُزرگ شٲعر، یِمن ناو چھُ محمد عبداللہ ڈار، المعروف عبداللہ کٔنۍ پوٗرۍ۔ بہٕ تُہُنٛد میزبان تہٕ فاروق پرنگی چھِ أسۍ وٕنکیٚنَس یِہِنٛدسٕے دولت خانَس پٮ۪ٹھ گٔمٕتۍ۔ یِمَن سۭتۍ چھِ اَسہِ کَتھ باتھ کَرٕنۍ۔ تۄہہِ سارنٕے چھِ یہِ خبرٕے زِ أسۍ چھِ کٲنٛسہِ صوٗفی شٲعرَس سۭتۍ کَتھ باتھ کَران تہٕ تٔمۍ سٕنٛز سُہ شٲعری چھِ أسۍ دوٗر تامَتھ واتناوان۔ باقٕے چھِنہٕ اَسہِ کانٛہہ تہِ مقصد آسان کانٛہہ شٲعر تھوٚد یا لۄکُٹ ہاوُن۔ تہٕ وٕنکیٚنَس کَرو أسۍ عبداللہ کٔنۍ پوٗرۍ صٲبَس سۭتۍ کَتھ باتھ، تہٕ اَمہِ سۭتۍ واتہِ بیٚیہِ دوٗر دراز لُکَن تامَتھ تہِ أمۍ سٕنٛز کَتھ، تہٕ تِم تہِ ہیٚچھَن کینٛہہ۔ تہٕ اُمید چھِ زِ یِم دِن اَسہِ سیٚدِ سیوٚد جواب تہٕ کینٛہہ سبق آموز کَتھٕ نیرَن نَنہِ، ییٚمہِ سۭتۍ سٲنۍ بوزَن وٲلۍ تہِ مُستفیٖد سَپدَن۔ تہٕ یِہُنٛد یہِ اَکھ شعر چھُ، یَنہٕ بالہٕ یارَن دیُتنم زَنَے، تَنَے گوسَے دِل بیدار۔ پٮ۪نرِتھ ترٛوونَس بہٕ ہا پَنہٕ پَنَے، تَنَے گوسَے دِل بیدار۔ الست بربکم آلو چھُنَے، قالوا بلیٰ پَران اوس۔ لبیک کوٚرمُت ستاروٕے چھُنَے، تَنَے گوسَے دِل بیدار۔ یِمَن تہٕ تۄہہِ برونٛٹھ کَنہِ بیٚہمہٕ نہٕ بہٕ کینٛہہ، بہٕ دِمہٕ سیٚدِ سیوٚد، کَرٕ بہٕ گُزٲرِش فاروق احمد پرنگی صٲبَس زِ یِم کَرَن سیٚدِ سیوٚد کٔنۍ پوٗرۍ صٲبَس سۭتۍ سوال شروٗع۔ تنویٖر مقبوٗل صٲب، ییٚلہِ أسۍ أمۍ سُنٛد یہِ شعر وٕچھان چھِ، تہٕ سیٚدِ سیوٚد چھُ باسان یہِ چھُ صوٗفی شٲعر، عبداللہ کُنہِ پوٗرۍ چھِ یِم تخلص تھاوان۔ عبداللہ صٲب، تُہۍ ؤنِو حظ، تُہۍ کر چھِو زامٕتۍ، کَتہِ چھِو زامٕتۍ، تہٕ مۄختصر تعارُف کرنٲیِو تُہۍ پانہٕ۔ بہٕ چھُس زامُت نٲیِد کھٔے چھُ علاقہٕ 14 گام۔ 14 گامَن منٛز چھُ لۄکُٹ محلہٕ اکھ، سُہ گوٚو کنی پورہ۔ اہن حظ۔ بہٕ چھُس تولُد گوٚمُت کُنہِ پوٗرِس منٛز۔ أسۍ چھِ پیشہٕ زٔمیٖندار۔ اہن حظ۔ تہٕ مول تہِ اوس کران زٔمیٖندٲری، أسۍ تہِ ٲسۍ کران زٔمیٖندٲری۔ پتہٕ آیہِ نَیہِ نَیہِ کامہِ واریاہ، تہٕ تِمن منٛز تہِ کٔر شموٗلیت۔ مطلب، سبزی کٲم کٔر، مٮ۪وٕ کٲم کٔر، واریاہ کامہِ کرِ۔ تہٕ دولت خان چھُ یِہوٚے کٔنۍ۔ باب صٲبَس کیٛاہ اوس تۄہہِ؟ باب صٲبَس اوس ناو عبدالاحد ڈار۔ تۄہہِ چھا اوسمُت یہِ خاندٲنی، یَتھ أسۍ وَنو موروثی، کانٛہہ شٲعر، کانٛہہ بُزرگ، تہٕ تۄہہِ تہِ لاریو یہِ تٲریٖخ میجوٗ شٲعری کرنٕچ؟ بُزرگ ٲسۍ، مگر اَمہِ آیہِ ٲسۍ نہٕ کینٛہہ۔ شٲعری اندازس منٛز اوس نہٕ کانٛہہ۔ البتہ بُزرگ ٲسۍ، مجلس یارس تہِ ٲسۍ، زٲنۍ ؤنۍ ٲسۍ واریاہ۔ تۄہہِ چھُو حظ پوٚرمُت کینٛہہ؟ نہ، نہ، اَسہِ چھُنہٕ پوٚرمُت کینٛہہ۔ تہٕ یُتھُے تُہۍ شٲعری کران چھِو، چوٗنٛکہِ یہِ چھُ صوٗفیت شٲعری چھِ، یہِ چھُ وُزان اِنسان۔ آ، بِلکُل۔ یہِ چھُنہٕ پننہِ تگن گٔری سۭتۍ نہ، تگن گٔری چھُ کِہیٖنۍ۔ تہٕ تۄہہِ ما اَتھ منٛز دِقت یِوان پتہٕ لیکھنَس منٛز؟ تُہۍ کِتھ پٲٹھۍ چھِو یہِ محفوٗظ تھاوان؟ دِقت چھِ گژھان۔ ییٚلہِ دِقت کیٛازِ چھِ گژھان؟ اگر پوٚرمُت آسہِ ہے، تہٕ أسۍ تُلہو تہٕ لیکھہو پانے، بیٚکِس اوس نہٕ وَنُن۔ بِلکُل۔ دِقت چھِ گژھان، اَسہِ چھُ پٮ۪وان، مےٚ پانَس، بہٕ وَنہٕ نہٕ بیٚکہِ سُنٛد کینٛہہ، مےٚ چھُ پٮ۪وان رِوِجن اَتھ کَرُن۔ کیٛاہ رِوِجن؟ ییٚلہِ مےٚ یہِ پَران چھُس، بہٕ چھُس روزان أتھۍ سۭتۍ، یوٚتام یہِ لیکھنہٕ یی۔ لیکھِتھ مۄکلو، پَتہٕ چھُنہٕ یاد روزان برابر۔ فاروق صٲب، بہٕ پرٛژھٕ ہا سُہ اَکھ سوال روٗد اَسہِ ضروٗری تۄہہِ پرٛژھنَے گۄڈٕنیتھٕے، زِ تُہۍ کِتھ کٔنٮ۪تھ بَنیو شٲعر؟ آ، بہٕ اوسُس گٮ۪ونہٕ کِس حالتس منٛز۔ بہٕ اوسُس گٮ۪وان 15-16 ؤرین، مےٚ چھِ واریاہن فنکارن سۭتۍ سنگت کٔرمٕژ۔ سنگت کٔرمٕژ، پتہٕ اوسُس فقیٖرن نِش گژھان تہٕ بڑیو شوق۔ اینڈس آس بہٕ لال صٲب آرگٲمِس نِش۔ گۄڈٕنیُک کلام ما چھُ تۄہہِ یاد؟ سورُے۔ کیٛاہ اوس تہٕ تتھ کیٛاہ واقعہ چھِ پٔتۍ کِنۍ تہٕ سُہ کِتھ پٲٹھۍ آو؟ تتھ گوٚو واقعہ، ییٚلہِ ہُہ کتھ مےٚ یاد پنٕنۍ رہبرن ووٚن، تٔمۍ ووٚن مےٚ، دوٚپُن، "یہِ کٲم کٔرۍ زِ۔" مےٚ ووٚن أمِس، "نہ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٲم یِتھ پٲٹھۍ کٔرِتھ کینٛہہ۔" دوٚپُن، "کیٛازِ؟" مےٚ دوٚپمَکھ، "مےٚ چھُ کٲنٛسہِ وَنُن، یہِ بَنیو نہٕ سِر کینٛہہ۔" اَے، دوٚپُن، "ژٕ کیٛاہ رووُے، یہِ نہ روزِ نہٕ تٔمِس یاد کینٛہہ، یُس یاد کَرِ، تَس روزِ یاد کہِ ژےٚ گٔژھی یاد۔" اہن حظ۔ گۄڈٕنیُک کلام کانٛہہ اکھ شعر؟ أکیٛاہ گۄڈٕنیُک کلام چھُ یِہوٚے شعر، مےٚ چھُ لیوٗکھمُت گۄڈٕنٮ۪تھ، "مۄختہٕ بیوٗٹھُم ژوٗرِ لوٚدرَس، ہُرۍ وَنتَم کیٛاہ سَنا۔" دوٚیِم شعر لیوٗکھُم أتھۍ دۄہَس منٛز، "میانہِ لالو بہہ دِمے نالو، آلو میٖنی بوز۔" یہِ چھُ مےٚ گۄڈٕنیُک شعر أکسٕے دۄہَس منٛز، گۄڈٕنِکے دۄہ ؤنۍمٕتۍ۔ رہبر سُنٛد ناو کیٛاہ وَنیو تۄہہِ حظ؟ لال صٲب ارگٲمۍ رحمتہ اللہ علیہ۔ لال صٲب ارگٲمۍ۔ تہٕ چون مےٚ ؤنۍ تو تُہۍ ڈار صٲب، تۄہہِ چھُو ایٚکچُؤلی ناو محمد عبداللہ ڈار، اہن حظ۔ تُہۍ وَنان کٔنۍ پوٗرۍ۔ تہٕ یہِ ووٚنُن تۄہہِ پوٗرٕ کِہیٖنۍ، ژٕ اوسُکھ گٮ۪ونَس سۭتۍ وابستہٕ۔ وابستہٕ۔ مگر گٮ۪وَن وٲلۍ چھِ کۭتیٛاہ آسان؟ تِم سٲری گٮ۪وَن وٲلۍ ما چھِ بَنان پَتہٕ شٲعر؟ نہ۔ مطلب، تۄہہِ کیٛاہ اثر گوٚو تہٕ تۄہہِ پیوٚو اَسہِ گوٚو اثر، ضوٚرَتھ؟ مطلب، اَسہِ گوٚو اثر، ییٚلہِ مےٚ شوق بَڑیو، مےٚ بوٗز احمد صٲب بٹوارِ، لیوٚکھُم تہِ، پوٚرُم تہِ، وُچھُم تہِ، سوٚرُم تہِ، تِمن منٛز پوٚکُس ووٚتھُس بیوٗٹھ، مےٚ بَڑیو شوق۔ گوس بہٕ پننِس رہبرس نِش، ییٚمہِ ساتہٕ تٔمۍ مےٚ کُنہِ چیٖزٕچ کتھ ؤنۍ، بہٕ گوس وارٕ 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 اتھ منٛز پکان، نہ کہِ اکے ساتہٕ تہِ کینٛہہ۔ ژٕ گوکھ رہبرس نِش، لال صٲب ارگٔمِس نِش۔ تٔمۍ ووٚن نا ژےٚ پتہٕ ژٕ تہِ کر سا شٲعری؟ نہ، تٔمۍ ووٚن، سُہ چھُنہٕ یِتھ پٲٹھۍ وَنان۔ رہبر چھُنہٕ کٲنٛسہِ وَنان ژٕ کر شٲعری۔ البتہٕ تِم چھِ کران یِمن نظرانہٕ، کیازِ تِم چھِ کتھ وَنان تہٕ تتھ چھِ وَنان زوٚن۔ یُس یہِ زوٚن اِنسانَس گژھِ آسُن، یہِ گژھِ روزُن ہمیشہِ۔ اگر یہِ 24 گٲنٛٹَن منٛز یہِ زوٚن پھٕٹہِ، توتہِ گژھٮ۪س پانٛژِ پھِرِ، ژورِ پھِرِ یاد یہِ زوٚن پیوٚن، زوٚن کیٛاہ گوٚو۔ آ، یُس زَن تۄہہِ گۄڈٕنِکسٕے اَتھ شعرَس منٛز چھُ ووٚنمُت، یُس مےٚ ووٚن، یَنہٕ بالہٕ یارَن دیُتنَم زوٚنَے۔ زوٚنَے، تَنَے۔ تَنَے گوسَے دِلہٕ۔ آ، بِلکُل۔ تہٕ یہِ بالہٕ یار کَس چھُکھ ژٕ وَنان؟ بالہٕ یار چھُنہٕ أکسٕے گژھان تخلص کینٛہہ۔ بالہٕ یار چھُ گژھان رسوٗلِ پاکَن تہِ۔ بالہٕ یار چھُ گژھان رہبرَس تہِ۔ بالہٕ یار چھُ گژھان تٔمِس یُس لول بَرِ، مطلب، تُہۍ اوٚن مےٚ لولہٕ سان، بہٕ ہٮ۪کَے ژےٚ تعریٖف کٔرِتھ۔ اچھا۔ بہٕ ہٮ۪کہٕ ژےٚ سۭتۍ تہِ کلام کٔرِتھ تیُتھ، یُتھ ژٕ خۄش روزکھ، بہٕ تہِ روزٕ۔ کیٛازِ؟ دِلٕے چھُ سُہ چیٖز، دِلَس تہٕ دِلَس چھِ وَتھ۔ صحیح۔ بارُک صٲب، تُہۍ ٲسِو یَژھان کیٛاہ تام پرٛژھُن؟ بہٕ اوسُس دَپان، یُس یہِ صوٗفیت چھِ، کیٛاہ حظ گٔے یہِ صوٗفیت؟ آ، مےٚ ووٚن صوٗفیت چھِ یہِ، اگر زَن رہبر آسہِ نہٕ، رہبرن منٛز زٕ طریٖقہٕ چھِ، شریعتی گوٚو اکھ، طریٖقت گوٚو بیٛاکھ۔ اتھ ووٚنُکھ شریعت پالُن، لال صٲب یارگٔنۍ، شریعت چھُ طریٖقت، یِم ؤنۍ تِم، مےٚ تہِ چھُ لیوٗکھمُت، مگر یاد چھُنہٕ پٮ۪وان کہِ شریعت طریٖقت چھُ الگ الگ۔ شریعتس تہٕ طریٖقتس چھُ ٹکراو کُنہِ جایہِ لگان، بلکہِ چھِ ہٮ۪کان دُرٕ پتہٕ دِتھ أکِس شٲعرس۔ کیٛازِ؟ سُہ چھُ خلاف گژھان شریعتس۔ نوٚن ونان۔ نوٚن ونان۔ مےٚ چھُ پانہٕ تہِ لیوٗکھمُت، بہٕ چھُس وَنان، مےٚ چھُ واریاہَن جایَن پانہٕ تہِ لیوٗکھمُت، ییٚتٮ۪تھ ژٕ تہِ گژھکھ خلاف، یہِ تہِ گژھِ مےٚ خلاف۔ تہٕ بلکہِ ہٮ۪کَن سزا دِتھ۔ تَوَے ووٚن أمۍ، یہِ نہ علمُک گٔژھی باو، مےٚ سیوٚد ووٚنمَے ژےٚ تَس تھاو، علم چھی بار بردوش، یہِ نہ بے کس مٲری۔ صمد صٲب میٖرَن۔ اَسہِ تہِ چھُ یِمَن منٛز، یِمَن واریاہَن جایَن دیُتمُت یہِ جواب کہِ اِنسان چھُ سُہ دَپان، ییٚلہِ خۄداے چھُ تیٚلہِ۔ ناراض گٔژھۍزیو نہٕ کینٛہہ۔ خۄداے چھُ تیٚلہِ، ییٚلہِ خۄداے پَچھانو، ییٚلہِ خۄدایَس وَنو۔ اگر خۄدایَس وَنو، تیٚلہِ چھُنہٕ خۄداے کِہیٖنۍ۔ کیٛازِ؟ ییٚلہِ نہٕ تٔمۍ سٕنٛدِ أسۍ بَنے، 10 در دُنیا، 1000 در ٲخر۔ چوٗنٛکہِ خۄداے چھُ دَپان، تۄہہِ اگر بہٕ چھُسو رٲضۍ تھاوُن، تُہۍ تھٲیِوُن حضرت محمد صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ تۄہہِ اگر بہٕ چھُسو پَچھانُن، تُہۍ پَچھٲنِو پَنُن پان۔ اچھا۔ اَتھ چھُ مےٚ أکِس جایہِ لیوٗکھمُت، مےٚ چھُ لیوٗکھمُت، کٔنۍ پوٗرۍ عبداللہ پٲنۍ پانَس گَتھ وَنان کَتھ چھِ یہِ؟ بِلکُل۔ گَتھ کَران کَتھ چھِ یہِ؟ مگر لوٚبُن مولا نِش پانَس سۭتۍ محمد ہٮ۪تھ چھِ یہِ۔ اگر کہِ محمد آسہِ ہے نہٕ، توبہٕ نعوذ باللہ، خۄدٲیی آسہِ ہے نہٕ تیٚلہِ۔ کیٛازِ تٔمۍ کوٚر پَنُن پان نوٚن۔ نوٚن۔ کٔمۍ کوٚر؟ ییٚلہِ تٔمۍ محمد بنوو۔ بِلکُل۔ محمد چھُ سُہ چیٖز یُس سٲرسٕے چھُ کلاے۔ بِلکُل۔ محمد چھُنہٕ سُہ چیٖز کہِ یہِ ہسا، مطلب، محمد ہا چھُ ناو، تخلص چھُ محمود، مگر محمد چھُ اَکُے۔ ییٚمِس زٕ معنی، خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ یَپٲرۍ چھِ وَنان أسۍ پیٖرِ کٲمِل۔ اگر یہِ آسٮ۪س نہٕ رٲضۍ، پیٖرِ کٲمِل اگر نہٕ رٲضۍ روزٮ۪س، تیٚلہِ پہچانہِ نہٕ نبیَس کینٛہہ۔ بہ خۄدا چٲنی خۄدٲیی ٲس پردن اندر۔ کٲنٛسی نے زانٛٹھ ظُلماتس نبی محترم صلی اللہ علیہ وسلم۔ کٲنٛسی نے زانٛٹھ ظُلماتس۔ چوٗنٛکہِ صوٗفیتُک مطلبٕے چھُ، یہِ چھُ قرآنس تہٕ حدیثس مُطٲبِق زندگی گُزارنُک تلقیٖن کران۔ تلقیٖن۔ کتتھ کتتھ چھِ بیٚیہِ اَسہِ اتھ صوٗفیتس تہٕ قرآنس تہٕ حدیثن ہِشر سپدان؟ ہِشر؟ مےٚ ووٚن ٲدۍ اکھ کلام تۄہہِ گۄڈٕنیتھ۔ یَنَے بہٕ تھَنَے پیوس، تَنَے گوس مستانَے۔ وَنَے کیٛاہ زَنم اوسُس۔ زَنم چھُنہٕ شریعتَس منٛز یِوان کینٛہہ۔ زَنم کَتھ منٛز چھُ یِوان؟ آ۔ زنم چھُ بیٚکہِ آیہِ یِوان۔ زنم چھُنہٕ شریعتی طور کُنہِ جایہِ لیکھان۔ بِلکُل۔ نہ چھُ قرآنس منٛز ذِکِر، نہ چھُ کُنہِ جایہِ کِتابہِ منٛز ذِکِر۔ زنُک مطلب، تَمیُک مطلب کیٛاہ چھُ؟ یہِ چھُ تیٚلہِ لگان پتہ، ییٚلہِ کہِ رہبر کٲنٛسہِ حٲصِل گژھِ۔ سُہ چھُ وَنان کَتھ۔ کَتھِ سۭتۍ چھِ برونٛٹھ کُن ییٚلہِ کھسان ہیوٚر کُن، ہیوٚر کُن گژھان، یہِ چھُ بہوان اَمیُک محور۔ محورٕے ژھاے گٔے چھُ۔ أمِس چھُ نہٕ ییٚتٮ۪تھ یہِ کینٛژھا أمِس آسان چھُ، مےٚ چھُ لیوٗکھمُت أکِس جایہِ، اَتھ ڈارَس یُس لول بَرِ، بَنہِ پٔزۍ پٲٹھۍ سُہ بوٚڑ زٔمیٖندار۔ اَدٕ لولُک کھل سُہ بَرِ، مےٚ گوٚژھ گرِ گرِ چون دیٖدار۔ گرزان چھُس یارٕ سٕنٛزِ لولہِ، مےٚ گوٚژھ گرِ گرِ چون دیٖدار۔ اچھا، ستہِ اَلہِ دِتھ وٕچھ بیول، وۄنۍ کَتھ وَنو ستھ اَلہٕ؟ واریاہ محنت کَرٕنۍ۔ ستہِ اَلہِ دِتھ وٕچھ بیول کیُتھ تَرِ، زول دِس وارٕ کر پچھان۔ زوٚن تھٲیِتھ ہامہٕ کَڑُس بَرِ، مےٚ گوٚژھ گرِ گرِ چون دیٖدار۔ چوٗنٛکہِ قرآن شریٖف چھُ نفس حد رٹنُک تلقیٖن کران۔ کیٛازِ نہٕ؟ کٲنٛسہِ ہُنٛد حق کھٮ۪نس نِش دوٗر تھاوان۔ وٕچھ حظ۔ صبر کرنُک تلقیٖن دِوان۔ اَپُز وَننہٕ نِش رُکاوان۔ تِم چیٖز چھِ حظ یِوان صوٗفیتس منٛز؟ صوٗفیتس منٛز یِوان گۄڈٕنیتھ کنٹرول۔ اگر کھلس منٛز چاروٲے ژھٕنون یَلہٕ، سُہ پھیرِ کھلہٕ پتہٕ کھلہٕ۔ سُہ کھیٚیہِ لُکہٕ ہُنٛد فصل۔ سُہ واتنایہِ 10ن نۄقصان۔ مگر اگر رز کوٚر کروس، یہِ کھیٚیہِ نہٕ کٲنٛسہِ ہُنٛدُے۔ یہِ بنہِ حلال۔ اگر یہِ رز کٔرِس گنٛڈُن، یہِ بنہِ وٲشی۔ یہِ چھُ پننِسٕے وٲبِس پٮ۪ٹھ گٔنٛڈِتھ آسان۔ یِتھے پٲٹھۍ چھُ اکھ اِنسان گژھان پیٖر سٕنٛدِ سۭتۍ پابنٛد، یہِ چھُ أمِس رز کوٚر گنٛڈان۔ یہِ چھُنہٕ ہٮ۪کان ڈٔلِتھ کینٛہہ۔ أمِس چھِ لوٗکھ کَتھ تہِ کَران، أمِس چھِ لوٗکھ پام تہِ دِوان، مگر یہِ چھُنہٕ پننہِ ہَنہِ ڈَلان کینٛہہ۔ کیٛازِ؟ یہِ گوٚو اَتھ منٛز، أمِس کُس کھالہِ واپس؟ اگر أکِس نایہِ منٛز ترٛاوُن اِنسان، یہِ گژھِ دٔریاے۔ أمِس گوٚو یہِ نۄقطہٕ تہٕ گوٚوُس۔ یہِ گوٚو دٔریاوَس منٛز۔ اگر نہٕ نۄقطہٕ گوٚو، تیٚلہِ روٗد یہِ حدٕ نٮ۪بر۔ آ، تیٚلہِ چھُ حدٕ نٮ۪بر۔ گوٚو، تیٚلہِ ما چھِ شاید شیخ العالم تہِ اَسہِ اوٗرۍ کُن ژینہٕ وِنۍ دِوان تہٕ ییٚمہِ آیہِ وَنان، نفسی کوٚڑُس أتی أتی، نفسی کوٚرُس پشیمان۔ نفس چھی مدہوس ہانکل ژٔٹی، نفس ییٚمۍ روٚٹ سُہ ووت لامکان۔ گوٚو، صوفیتس منٛز چھِ یہِ اکھ اہم جُز نفس حدٕ رٹُن۔ حدٕ رٹُن۔ تہٕ حٲج صٲب، صوفیت کِس مقامس تام واتان واتان کمن مشکلاتن ہُنٛد چھُ انسانس سامنہٕ پٮ۪وان کرُن؟ کمن مشکلاتن منٛز چھُ پٮ۪وان گُزرُن انسانس؟ آ، گُزرُن چھُ، مےٚ ووٚن ٲدۍ، فرماوُن ووٚن نہٕ بہٕ کینٛہہ۔ مےٚ ووٚن ٲدۍ، اگر نہٕ انسان پانہٕ محنت کرِ، بے محنت گوٚو بے سامان، تٔمِس چھُنہٕ سامان کینٛہہ۔ ییٚلہِ زن أسۍ ڈوٗرِس چھِ گژھان، أسۍ چھِ نٮ۪نٛدٕ کران، کانٛہہ چیٖز کران، امہِ سۭتۍ چھُ حٲصِل گژھان یہِ زِراعت۔ یِتھے پٲٹھۍ چھُ أکِس صوٗفیَس، أمِس چھُنہٕ یہِ، نہ چھُ یَتھ یہِ شریعتس منٛز گژھان، نہ چھُ یہِ کُنہِ منٛز گژھان، یہِ چھُ گژھان أتھۍ کتھِ سۭتۍ فِدوی، یُس أمِس رہبر چھُ فرماوان، یہِ چھُ أتھۍ سۭتۍ گژھان۔ أمِس چھُنہٕ روزان پتہٕ یہِ باقٕے یاد۔ یہِ چھُ وارٕ وارٕ، وارٕ وارٕ واتان اَدٕ مٔنزلَس۔ مگر کیٛاہ کیٛاہ نفس رَٹُن؟ مےٚ ووٚن اوٚتام، ضٲبطس سۭتۍ گژھِ سودا کرنُے، نفسن لٔگی حساب۔ اَدٕ کرام کرٛوٗد۔ تۄہہِ یُس کرٛوٗد، ؤنِو حظ۔ اَتھ کٔرۍتو وضاحت تہِ۔ کرام کرٛوٗد گژھِ قٲد خان برنُے، مرنُے بٔنی حیات۔ کرام کرٛوٗد گٔے نفس۔ نفس۔ اچھا۔ جُز اَمِکۍ حظ۔ جُز اَمِکۍ۔ نفسِ اَمارہ۔ طمع۔ اچھا، اچھا۔ تَتھ چھِ وَنان نفسِ اَمارہ، نفسِ لوامہ، نفسِ مطمئنہ۔ بِلکُل۔ یہِ چھُ ترٛٮ۪ن منٛز یِوان، ہُہ گوٚو ہیٚنٛدِس منٛز۔ اچھا۔ کرام کرٛوٗد، یہِ چھُ ہیٚنٛدِس منٛز، یہِ چھُ ہیٚنٛدی لفظ۔ یَپٲرۍ چھُ اَمارہ، لوامہ تہٕ مطمئنہ۔ بنے یِم تہِ ترٛےٚ نفس، یِم چھِ نفسٕے۔ اگر نہٕ نفسن کنٹرول گژھِ، مثلاً مےٚ وَنہِ رہبر، بہٕ ہسا 4 دۄہن روزدار ہٮ۪تھٕے، مہ سا کھےٚ کِہیٖنۍ، بہٕ گوٚژھُس روزُن 5 دۄہن۔ یِمن نفسن ترٛٮ۪ن منٛز کرنٲیتو مۄختصر پٲٹھۍ، یِمن منٛز کیٛاہ چھِ فرق پانہٕ ؤنۍ؟ آ، فرق چھِ۔ اَمارہ چھُ سُہ چیٖز یُس تماے دُنیاہَس منٛز اَپُز چھُ کرناوان، شراب چاناوان، ژوٗر کرناوان، لُکہٕ ہُنٛد کھٮ۪وان، اَپُز وَنان۔ یہِ چھُ اَتھ منٛز مُلوث گژھان، یہِ چھُ بَنان اَکھ اَمیُک شیر اَکھ۔ اگر یہِ اَمارہ چھُ، لفظِ مُسلمانَس گژھِ نہٕ اَمارہ روزُن کینٛہہ۔ اچھا، اَمارے گژھِ نہٕ روزُن۔ اَمارے گژھِ نہٕ روزُن۔ بِلکُل۔ اَدٕ واتہِ سُہ پَتہٕ واتہِ سُہ کَتھ منٛز؟ لوامَس منٛز۔ لوامَس منٛز۔ لوامَس منٛز چھُ کنٹرول۔ اچھا، اَتھ چھِ کنٹرول۔ اَتھ یَتھ لوامَس منٛز ہیٚکہِ حظ یہِ واپس تہِ گٔژھِتھ تہٕ پتہٕ یِیَس پشتاو، کِنہٕ اگر واپس گوٚو پشتاو یِیَس نہٕ کِہیٖنۍ؟ واپس ہیٚکہِ گٔژھِتھ۔ کیٛازِ؟ مےٚ ووٚن ٲدۍ اکھ لفظ وازٕ صٲبُن کہِ دِلا بوز یَس أکِس رہبر نہٕ آسہِ ہے، شِلہ سُے وٲقفی دِلبر نہٕ آسہِ ہے۔ ییٚمِس نہٕ پیٖر سٕنٛزِ کتھِ پٮ۪ٹھ اعتبار روٗد، تتھ چھِ ونان توکل۔ اچھا، یُتھُے یہِ واپس چھِ گژھان پتہٕ امارس کُن، مثال۔ آ، واپس، آ۔ ہیٚکہِ گٔژھِتھ۔ تَمہِ ساتہٕ کیٛاہ چھُ اَمیُک دوا؟ تَمہِ ساتہٕ چھُنہٕ أمِس دَوہٕے، اگر توٚگُس کَرُن۔ توبہٕ۔ توبہٕ۔ گوٚو توبَے استغفر اللہ یا محمد مصطفیٰ۔ مےٚ چھُ پانہٕ تہِ لیوٗکھمُت، عٲب دار پانو توبہٕ کرتو، من پرتو اللہ۔ اہن حظ۔ ییٚلہِ نہٕ یِمن شاہن سٲر عٲش تَگہِ کَرٕنۍ، 1,24,000 شاہ چھُ کھسان۔ یہِ أکِس جایہِ چھُ مےٚ لیوٗکھمُت، اس در وحدت لٔگِو پاے، ادٕ وٕچھکھ پانے کتہِ چھِ داے۔ گۄڈنیُک لفظ چھُ تتھ۔ دُے تۄہہِ حسد پیوم گالُن، تن پن مار پیوم چھلناوُن۔ چھٔلِتھ پانس گژھِ دیُن رندے، کمہِ سۭتۍ دِیس؟ پننہِ عبادت سۭتۍ۔ کتھِ سۭتۍ؟ اگر نہٕ پانہٕ اتھ رند دی چھٔلِتھ تہِ، تمہِ پتہٕ روزِ خامٕے۔ اچھا، پتہٕ کِتھ پٲٹھۍ چھِ واتان یہِ ترٛیٚیِمِس مُقامس اتھ نفسس پٮ۪ٹھ، مطمئنس؟ آ، مطمئنس چھُ واتان یہِ امارہ آو لوامس منٛز۔ لوامس کنٹرول حظ اتھ۔ اتھ گوٚو کنٹرول۔ بِلکُل۔ ییٚلہِ زن أمِس مطمئنس منٛز گژھِ، تس روزان ہاوس کم۔ اہن حظ، تتھ روزان تٔمِس تس روزان طمع بِلکُل کم، بِلکُل۔ سُہ ہیٚکہِ نہٕ کار کٔرِتھ، سُہ ہیٚکہِ نہٕ ڈوٗرِس نیٖرِتھ، دَجہِ نیٖرِتھ، تٔمِس گژھِ خاص۔ لفظٕے چھُ مطمئنہ۔ شُکر بنے میانہِ خۄدایہِ چشمو منٛز۔ مطمئن گوٚو۔ تہٕ سُہ ہیٚکہِ نہٕ مٔنٛزلِس وٲتِتھ۔ بِلکُل۔ سُہ روزِ أتی۔ مطمئنس چھُ یُس صفت تہِ، تتھ منٛز ہیٚکہِ دٮ۪مٲغی توازن تہِ کم گٔژھِتھ۔ کیٛازِ؟ اتھ چھِ ونان لا۔ لا، یعنی کہِ یور کُن کرُن لا۔ لا، تتھ چھِ ونان اکُے۔ الا اللہ گوٚو تیٚلہِ، ییٚلہِ کانٛہہ یہِ آسہِ لوم سۭتۍ، اچھا۔ ادٕ بنٮ۪س۔ یہِ بنٮ۪س نہٕ توٚتام کینٛہہ، کوٚتام، یوٚتام نہٕ نمو نفسو نِش یہِ پتھ روزِ۔ صوٗفی شٲعر گژھِ آسُن، اگر ونو أسۍ عام پٲٹھۍ، من چھٔلِتھ۔ آ، بِلکُل۔ من چھٔلِتھ، پٔزۍ یور۔ پٔزۍ یور۔ آ۔ تُہۍ ؤنۍتو مےٚ ڈار صٲب، تُہُنٛد شعر اکھ چھِ، "ینہٕ یار روٚٹُم گوم مندٮ۪ن شام۔ ویسے سُہ دِلبر کونے عام۔ سرِ راہ ترٛوونس لوٚگُس دُردام۔ ویسے سُہ دِلبر کونے عام۔" صحیح۔ سفرس لوگنس شہر تہٕ گام، کوچہِ پتہٕ کوچہِ چھُس وۄنۍ دِوان۔ وۄنۍ دِوان۔ کوچہِ پھیُر کوٚرنم کمہِ کوچہِ درام۔ ویسے سُہ دِلبر کونے عام۔ مطلب، ینہٕ یار روٚٹُم، گوٚو مندٮ۪ن شام۔ گوٚو، یہِ چھِ اکھ اطلاع دِوان اَسہِ، ینہٕ یار ژےٚ روٚٹمُت چھُے، تنہٕ گٔے ژےٚ مندٮ۪ن شام۔ کیٛازِ؟ سُہ کیٛازِ چھُ ژےٚ روٚٹمُت؟ یہِ کیٛاہ وجہ چھُ؟ اَتھ وَنہٕ بہٕ یِتھ پٲٹھۍ۔ مطلب، ژٕ ما فیل گوٚمُت کُنہِ جایہِ پننہِ فیل گوٚو نہٕ۔ کاروٲیی منٛز؟ ییٚلہِ أکِس اِنسانَس یا أکِس مٲمنَس، بہٕ وَنہٕ مٲمِن سٕنٛز کَتھ، یہِ مُسلمان سٕنٛز کَتھ، مٲمِن تہِ وَنہٕ نہٕ کینٛہہ۔ ییٚلہِ أکِس مُسلمانَس یا أکِس ییٚمِس یا مےٚ اَکھ ٹوٹھ بَچہِ چھُ مَران، یہِ کیٛاہ کَران؟ سُہ اوس وَدان۔ یہِ چھُ وَدان، چھۄچھِ کترِ کران۔ ییٚلہِ رسوٗلِ پاکن ہُنٛد جلوٕ چھُ پٮ۪وان، دیٖدار چھُنہٕ اوٚتام آسان۔ نہ، اوٚتام چھُنہٕ۔ کیٛازِ؟ ییٚلہِ جلوٕ چھُ أمِس پٮ۪وان، یہِ چھُ گژھان حلوا۔ یہِ ہیٚکہِ اَمہِ ساتہٕ تہِ ؤنِتھ، مُمکِن چھُ ہتہٕ بٔدی دوٚر ہیٚکنَس، لَچھِ بٔدی دِتھ۔ کیٛازِ؟ أمِس چھُ ژھٮ۪ن گژھان۔ وٕچھان گژھ جلوے ذات، سُہ چھُم تابان ژۄپٲرۍ، مےٚ سجاو سٕنٛدۍ تہٕ وۄنۍ وٕچھ سُہ کَیہِ آمُت یور۔ أتھۍ أمۍ کِسٕے اَتھ تلاشَس منٛز چھُ ژےٚ ووٚنمُت یہِ کوچہِ پتہٕ کوچہِ چھُس وۄنۍ دِوان۔ وۄنۍ دِوان۔ تلاش، تلاش۔ مگر کوچہِ پھِر کوٚرنم کَمہِ کوچہِ درٛام؟ چھُنہ یہِ ژےٚ لَبٲنی سُہ کوچَن منٛز چھُنہٕ ژےٚ اوٚتام اَمہِ ساتہٕ چھُس بہٕ لَبٲنی، اَمہِ پَتہٕ پَکھ برٛونٛہہ کُن۔ خٲر، ڈار صٲبَن کَرِ واریاہ رٕژٕ کَتھٕ تہٕ یِمَن سۭتۍ کَرہو أسۍ واریاہ کَتھٕ۔ یِہٕنٛز کَتھ چھِ آسان مۄلہِ، لُکَن تامَتھ چھِ زان واتان، مگر خٲر، اَسہِ چھِ آسان پَنُن وقتُک تھاوُن خیال۔ تۄہہِ سۭتۍ کَرو اِنشاء اللہ بیٚیہِ کُنہِ ساتہٕ مُلاقات۔ تہٕ فی الحال کَرو أسۍ تُہُنٛد شُکریہ۔ اَمہِ برٛونٛہہ زِ أسۍ کَرو تُہُنٛد شُکریہ زِ تۄہہِ دیُتوٕ اَسہِ تعاوُن تہٕ تُہۍ بوزنٲیتو اَسہِ پَنُن کانٛہہ کلامہ۔ بِلکُل بوزناوو۔ بہار آمُت، یہِ باغ چھُم پھوٚلمُت، یار چھُم آمُت، گژھو دِویے۔ یار چھُم گژھُن، گژھو دِویے۔ ییٚتہِ کیٛاہ؟ پتہٕ کیٛاہ چھُ اَتھ؟ برہس شیٖشن، مس چھُ منٛز مدرٮ۪ن، وَن تہٕ وٕنہِ کِتھ پٲٹھۍ چھِ یہِ؟ اچھا، یَتھ چھُ تُہۍ دَپان، مطلب، یار چھُ وۄنۍ آمُت، یَتھ چھُنہٕ وۄنۍ ژھٮ۪ن۔ ژھٮ۪ن کینٛہہ۔ ژھٮ۪ن، سُہ چھُ۔ اچھا، اچھا۔ گوٚو تُہۍ چھِو وۄنۍ مطمئن۔ وۄنۍ چھُ مطمئن، گوٚو نا؟ یَتھ درٛاو نا ییٚتہِ تہِ چھِ۔ یَتھ درٛاو نا گین۔ اَتھ نیرِ گین یِتھَے کٔنۍ، یہِ نیرِ پانَے۔ یہِ روزِ نیرنَے۔ بِلکُل، بِلکُل۔ پَتہٕ چھُ لفظ اَتھ، باغُکُے پوش چھُم یَتھ وارِ پھوٚلمُت۔ بِلکُل۔ تارِ بُلبُل وُنہِ گٔیے۔ شور چھُ ژوٚلمُت یِمو پوشہٕ نوٗلو، کُنِر تہٕ کُستوٗر کر یی؟ کُنِر تہٕ کُستوٗر کر یی؟ اَمہِ پتہٕ دوٚیِم بند۔ نہ، اَتھ چھِ کُنِر تہٕ کُستوٗر، یہِ کیٛاہ چھُ تۄہہِ وَنُن؟ کُنِر تہٕ کُستوٗر۔ کُنِر گوٚو یُس عاشق چھُ۔ کُستوٗر تہِ گوٚو سُہ یُس عاشق چھُ۔ عاشق، معشوق۔ آ، چھُنہ؟ بِلکُل۔ آ، عاشق تہٕ معشوق۔ اَمہِ پتہٕ چھُ دوٚیِم بند اَتھ۔ برہس بہٕ پیالن، بیٚیہِ یِمن سۄرین، کُس سا نہٕ نعمت کھیٚیہِ؟ خوٗن پنُن پیشکش تھاوس، بلکہِ یہِ تہِ دامہ چیٚیہِ۔ اَمہِ پتہٕ چھُ بیٛاکھ بند۔ طوطہٕ بولان منٛز پنجرس، چھُم بولان ہر شیے۔ طوطہٕ بولان منٛز پنجرس۔ چھُم بولان ہر شیے۔ آ۔ مگر چھُ پرٛٮ۪تھ جایہِ۔ چھُنہ بولان؟ پتہٕ کیٛاہ چھُ اَتھ؟ ہور چھُ مۄختس مالہٕ کران۔ پۄختہٕ کارو أنٛزرومُت چھُ۔ یِم عاشقِ رسوٗل چھِ، صلی اللہ علیہ وسلم۔ تِمن چھُ چٮ۪تھ۔ تِمن چھُنہٕ یہِ چٮ۪نَے کینٛہہ۔ تِم چھِ چٮ۪تھ آسان۔ نہ کہِ یُس یہِ ہٲر چھُ مۄختس مالہٕ کران، یہِ چھُ فِدوی۔ یہِ چھُ اَتھ منٛز ہاران، یہِ چھُ پیشی آسان، یہِ چھَنہٕ پوٗرٕ آسان۔ یُس ہٲر تہٕ طوطہٕ چھِ، یہِ چھُ تشبیہ رٔنٛگۍ آمُت بیان کرنہٕ۔ آ۔ بِلکُل، بِلکُل۔ اَمہِ پتہٕ گوٚو بیٛاکھ۔ یارس پننِس بہٕ زاگہِ روزس، دوٗر گوٚمُت چھُم پتھ شیے۔ بِلکُل۔ یور یی نہ سُہ سٲلٲنی، بلکہِ درشُن بیٚیہِ دِیہِ۔ بیٚیہِ دِیہِ۔ بیٚیہِ دِیہِ۔ بِلکُل۔ اَتھ تہِ چھِ اَتہِ تہِ چھِ ہُتھ کَتھِ سۭتۍ واٹھ۔ بِلکُل۔ اَکھ چھُ تٔمۍ دیُتمُت آلریڈی۔ آ۔ وۄنۍ چھُکھ ژٕ وَنان بیٚیہِ تہِ دِیہِ۔ بیٚیہِ۔ ژےٚ چھے بیٚیہِ تہِ طلب، طلب یار سٕنٛز۔ اَتھ وَنہٕ بہٕ عرض یِتھ پٲٹھۍ، اگر نہٕ اِنسان تشنہٕ آسہِ، گُفتارَس واتہِ نہٕ کینٛہہ۔ اگر نہٕ تشنہٕ آسہِ، دیٖدارَس واتہِ نہٕ کینٛہہ۔ کیٛازِ اگر أسۍ تشنگی کرو، أسۍ گژھو حجس۔ اَتھ چھُ کرُن۔ یہِ چھُ فرض۔ اگر نہٕ أسۍ کوٗشِش کرو، ہٮ۪کوا وٲتِتھ؟ نہ، کِہیٖنۍ نہٕ۔ گوٚو چانس گژھِ آسُن، بیٚیہِ کرو کوٗشِش پتہٕ۔ بیٚیہِ کرو کوٗشِش۔ یِتھَے کٔنۍ چھُ شٲعرٕے یوت نہٕ، پرٛٮ۪تھ کانٛہہ اکھا، مُفتی ٲسِن، علماء ٲسِن کانٛہہ۔ یوٚتامَتھ نہٕ چاہت آسہِ، توٚتامَتھ ہیٚکہِ چاہت، تَتھ چھِ وَنان قیاس، بیٚیہِ چھِ وَنان اِرادٕ۔ اَسہِ چھا پَتہ سون رِزق کُس آسہِ صُبحَس زِندٕ؟ نہ، کِہیٖنۍ چھَنہٕ پَتہ۔ اَسہِ چھُ یہِ پَتہ، أسۍ چھِ وٕنکیٚس سٔمِتھ، یہِ گوٚو کَرُن دیٖدار۔ اَتھ چھُ دیٖدار حٲصِل گژھان۔ واریاہ چیٖز حٲصِل۔ پَتہٕ چھُ بیٛاکھ بَنٛد اَتھ۔ وۄنۍ بہٕ روزٕ یارَس، وۄنۍ بہٕ روزَس اِنتظارَس۔ افگار کَمہِ سنا وَتہِ یی؟ افگار کَمہِ سنا وَتہِ یی؟ افگار، تَتھ وَتہِ بہٕ سَر وۄتھراوَس، بلکہِ گُفتار بیٚیہِ دِیہِ۔ بلکہِ گُفتار بیٚیہِ دِیہِ۔ بیٚیہِ کہِ گُفتار۔ اَمہِ پَتہٕ کیٛاہ چھُ بیٛاکھ بَنٛد؟ بیٛاکھ بَنٛد چھُ اَتھ، سِر فرموو پانہٕ نبیَن، یارَن نِش تی چھِ۔ پَتہٕ کیٛاہ چھُ اَتہِ؟ اَتہِ چھُ پَتہٕ فثمّ وجہہ چھُ منٛزٕ قرآنَس، عاشقَن بَس تی چھِ۔ تِم چھِنہٕ کَتھِ پَتہٕ کینٛہہ، تِم کَتھ چھِ؟ کیٛازِ رسوٗلِ پاکَن ییٚمہِ ساتہٕ عٲرق اوس آسان، پَتہٕ ٲسۍ تٔمِس یار آسان برونٛہہ کَنہِ، تِم بَرِ ہا شیٖشَن۔ شیٖشَس منٛز۔ پَتہٕ چھُ اَتھ لیکھوُت۔ لیکھوُت، آ، بہٕ اوسُس یَژھان تی وَنُن، سُے ؤنۍتو تُہۍ۔ لیکھوُت چھُ اَتھ یہِ، کٔنۍ پوٗرۍ عبداللہ گَتھ کران وَن کَتھ چھے، مگر لوٚبُن مولا نِش پانَس ہیٚتۍ محمد ہٮ۪تھ چھے۔ واریاہ اَصٕل، یہِ چھُ مۄختہٕ یہِ کلام۔ خٲر، ڈار صٲب، وٕنکیٚنَس کرو أسۍ تُہُنٛد شُکریہ زِ أسۍ کَرہاو واریاہ کَتھٕ ژےٚ سۭتۍ، مگر وقت چھُنہٕ دِوان اِجازت۔ بیٚیہِ کُنہِ ساتہٕ آسہِ قٕسمت، اِنشاء اللہ تۄہہِ سۭتۍ کَرو بیٚیہِ مُلاقات۔ توٚتام ناظریٖن، السلام علیکم۔